فردِ آدمس، أمِس بیمارس، أمِس علیلس کِتھ کٔنۍ بنیو سہل، عبادت بنییس سہل، ییٚلہِ آو در خدمت حضرت محمد صلی اللہ علیہ وسلم۔ رحمت کِس پیغمبرس علیہ السلامس نِش یُس آو، تٔمِس گوٚو مشکلات دوٗر۔ أمِس فرمووُکھ، بس 27، 27مہِ شب۔ توے کران بیان نعت خوان، المرتمى في الدجى والمبتلى بعمى۔ یِم ٲسۍ تِم غمن اندر، پریشٲنین اندر لوٗکھ۔ ادٕ ییٚمہِ طریٖقہٕ ٲسۍ غمس اندر تہٕ تمہِ طریٖقہٕ۔ والملتضى بصدى والمحتوى دينا۔ جسمٲنی کمزوری ٲس یا ایٖمٲنی کمزوری ٲس، گھریلو پریشٲنی ٲس یا علاقٲیی پریشٲنی ٲس، سٲری پریشان لد یِوان در خدمت نبی برحق۔ يأتون سدته من كل ناحية۔ سٲری یِوان پرٛٮ۪تھ طرفہٕ پریشان حال۔ اتی دِوان آلو یا رسول اللہ۔ يستفيدون من نعمائه عينا۔ کانٛہہ نہٕ نیران خٲلی۔ سٲری نیران مراد مقصد ہٮ۪تھ، یُس یِوان در خدمت نبی صلی اللہ علیہ وسلم۔ کیازِ یہِ چھُ وعدے خدا، اللہ تعالیٰ ہن چھُ گۄڈے اعلان کوٚرمُت، کانٛہہ نیرِ نہٕ نبی سٕنٛدِ دربارٕ خٲلی۔ وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ۔ یہِ نہٕ حض کانٛہہ خٲلی کڑہن، کانٛہہ سٲیِل یا رسول اللہ۔ آو یہِ مردِ آدم، دوٚپُن، يَشُقُّ عَلَيَّ الْقِيَامُ۔ مےٚ حض چھُ گوٚب گژھان راتن روزُن۔ مےٚ کٔرۍتو عرض، مےٚ فرمٲوتو حض، یا رسول اللہ صلی اللہ علیہ وسلم، اکھ، فرموس، عَلَيْكَ بِالسَّابِعِ۔ تیٚلہِ حض چھُے ژےٚ 27مہِ شب ضروٗر روزُن استاد، ژٕ لبکھ شبِ قدر۔ تی فرمووُس رسول رحمت صلی اللہ علیہ وسلم۔ صدقہ فطرُک بوٗزِو، صدقہ فطرُک مستحق چھُ سُے صاحب، یُس صاحب زکوٰۃُک مستحق چھُ۔ یس صاحبس شوٗبہِ زکوٰۃ دِیُن، تس صاحبس شوٗبہِ صدقہ فطر دیُن۔ صدقہ فطر کیازِ چھُ؟ یہِ چھُنہٕ معاذ اللہ اکھ روٗدۍ أسۍ فاقہٕ کشی ہٕنٛدِس حالتس اندر روزٕ دار، بیٚیہِ دِمو پٮ۪ٹھٕ پونٛسہٕ۔ فرماوان حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما، فرماوان، فرض رسول الله صلى الله عليه وسلم زكاة الفطر طهرة للصائم۔ یُس یہِ صدقہ فطر چھُ، یہِ چھُ روزدارس پاک صاف کران۔ من اللغو والرفث۔ لغو چھِ ونان غلط کلام کرنس، بیہوٗدٕ کلام کرنس، والرفث گنٛدٕ کلام کرنس، فحش کلام کرنس۔ آسن ما روزٕ دٲری ہٕنٛدِس حالتس اندر تیزرس منٛز گنٛدٕ کلام کوٚرمُت، فحش کلام کوٚرمُت، ژوٚلمُت آسہِ زیوِ منٛز نیٖرِتھ تیز کلام، گنٛدٕ کلام، فحش کلام، بیہوٗدٕ کلام، فضوٗل کلام، فضوٗل کتھ آسن کٔرمٕژ اتھ ماہِ رمضان چہِ روزٕ دٲری منٛز، تتھ علاج فرماوان حضرت رحمت للعالمین، زکوٰۃ الفطر طہرة للصائم۔ یِم گۄناہ گژھنَے سٲری معاف، یِم ژےٚ سہون گٔیی، یِم ژےٚ خطاہن گٔیی، یِم خطا، یِم روزٕ دٲری ہٕنٛز حالتس منٛز، یِم گژھنَے صاف، ییٚلہِ ژٕ دِکھ صدقہ فطر۔ ییٚلہِ دِمو أسۍ، یہِ کر چھُ دیُن؟ شرعِ محمدی صلی اللہ علیہ وسلم سٕنٛدِ مُطابق چھُ عیٖد نٮ۪مازِ برونٛٹھ برونٛٹھ چھُ کرُن ادا۔ عیٖد نٮ۪مازِ برونٛٹھ برونٛٹھ چھُ کرُن صدقہ فطر ادا۔ کیازِ فرماوان حضرت رسول رحمت صلی اللہ علیہ وسلم، اغنوہم عن الطلب فی ھذا الیوم۔ ییٚلہِ تُہۍ أمِس دِیِو، یہِ گژھِ نہٕ روزُن پتہٕ عیٖذ دۄہ منٛگوُن۔ یہِ گژھِ نہٕ پتہٕ اَتھٕ پھٲلاوُن عیٖذ دۄہ، بہٕ کرٕ ہا عیٖد، مےٚ دِیِو کینٛہہ۔ یُتھ تُہۍ گۄڈَے یہِ کٔرِو نہٕ سیر، یُتھُے یہِ بے نیاز روزِ عیٖز ہٕنٛدِس دۄہس پٮ۪ٹھ، یہِ چھُ سارنٕے دیُن، لۄکٹِس بٔڑِس، غریٖبس تہِ مسکیٖنس تہِ، معصوٗمس تہِ، جوانس تہِ، روزٕ دارس تہِ تہٕ دُہٕلۍ خاوس تہِ چھُ دیُن یہِ صدقہ فطر۔ یہِ بوٗزوٕ کہِ صدقہ فطرُک بوٗزوٕ تۄہہِ 65 رۄپیہِ، مگر 65 رۄپیہِ چھَنہٕ سارنٕے دِنہِ کینٛہہ۔ سرمایہ دارس تہِ 65 رۄپیہِ، آسوٗدٕ حالس تہِ 65 رۄپیہِ، یَس بِچارس نہٕ کِہیٖنۍ چھُ، یَس رۄپیہِ 100 چھُ دۄہس کمٲے کسب، تس تہِ 65 رۄپیہِ، سارنٕے نہٕ کینٛہہ۔ یہِ حُکم چھُ، اصل یہِ حُکم چھُ پیغمبر خدا صلی اللہ علیہ وسلمن ہُنٛد، صاعا من شعير من تمر من أقط ومن زبيب۔ کشمش وُشکہٕ چھِ، بیٚیہِ چھُ یہِ ژامَن، خٔزٕر، یِمن ژۄن چیٖزن ہٕنٛز باوتھ کٔر حضرت رسول رحمت صلی اللہ علیہ وسلم۔ صاعا، صاعا گوٚو بوٚڑ بانہٕ، بوٚڑ بانہٕ یتھ ونان ٲسۍ پرٛٲنۍ، یِمن دانہِ اوس آسان، اسہِ چھِ وٕچھمٕتۍ، تتھ چھِ ونان لنٛگُن، سُہ اوس ہچوٗ۔ سُہ چھُ بوٚڑ بانہٕ، تتھ چھُ امہِ حسابہٕ واتان أزکہِ وقتہٕ مُطٲبِق 3 سیر، کم سے کم 3 کِلوٗ، خٔزٕر 3 کِلوٗ، وُشکہٕ 3 کِلوٗ، ژامٕنۍ یا بیٚیہِ یہِ کِشمِش۔ مسکیٖن آسہِ، مفلوک الحال آسہِ، رۄپیہِ 100 آسٮ۪س دۄہس آمدنی، أمِس چھِ 65 رۄپیہِ۔ بیٛاکھ صاحب یُس یہِ اصل سرمایہ دار آسہِ واریاہ، خدا آسٮ۪س پوٚژمُت سرمایس، أمِس چھُ 1000 رۄپیہِ ہیوٚر ہیوٚر آمدنی حساب، سرمایہ حساب، 1000 رۄپیہِ ہیوٚر ہیوٚر چھُ أمِس دیُن أکِس نفرس، گرٕ کِس أکِس فردس چھُ دیُن 1000 رۄپیہِ ہیوٚر ہیوٚر۔ یُس وۄنۍ آسہِ، نہ آسہِ زیادٕ مسکیٖن، نہ آسہِ زیادٕ سرمایہ دار، یہِ آسہِ متوسط، مِڈل کلاس یَتھ وَنان چھِ، تَس چھِ دِنۍ کم سے کم 300 رۄپیہِ۔ یہِ چھُ صدقہ فطر۔ فرماوان حضرت رسول رحمت صلی اللہ علیہ وسلم فرماوان، معلق صیام، أمۍ سُنٛد روزٕ دٲری چھُ روزان توٚتام معلق، یوٚتام یہِ صدقہ فطر کرِ عطا، یوٚتام یہِ صدقہ فطر دی۔ وٕنکیٚنس چھِ غُربت تہِ، وٕنکیٚنس چھِ لُکھ وٕنکیٚنس کم آمدنی منٛز، تِم چھِ وٕنکیٚنس یِوان ماننہٕ اکثر لُکھ مِڈل کلاس، متوسط کلاس۔ گوٚو 300 رۄپیہِ چھِ أکِس دِنۍ۔ ہُہ یُس بِچارٕ وۄنۍ مفلوک الحال آسہِ، واریاہ غریٖب آسہِ، رۄپیہِ 100 یا 150 رۄپیہِ آسہِ سُہ زینان دۄہس، یا 50 رۄپیہِ زینان دۄہس، تٔمِس چھِ دِنۍ 65 رۄپیہِ۔ باقین عام لوٗکن خٲطرٕ گٔے مِڈل کلاسس 300 رۄپیہِ۔ اللہ تعالیٰ کٔرِنو ہُرٮ۪ر، بیٚیہِ کٔرِنو اللہ تعالیٰ عنایت۔ اللہ تعالیٰ کٲسنو سٲری غم تہٕ پریشٲنی۔